السلام علیکم دوستو، یہِ ویڈیو کلپ چھِ غسلس متعلق۔ امہِ برونٛہہ اکھ مُلٲزِم یُس 1 لچھ رۄپیہِ قریباً تنخواہ چھِ نِوان، یہِ اوس أکِس شخصس ونان، مولوین، یِمن چھِنہٕ کُنکی پاے آسان، یِم چھِ ؤلۍ تبلیغ کران۔ بہرحال، ییٚمِس یہِ ونان اوس، یہِ درٛاو ہوکُن، بہٕ آوُس أمِس نِش۔ مےٚ ووٚنُس، "محترم، تُہۍ کیٛاہ کران؟" أمۍ ووٚن، "بہٕ چھُس فلٲنۍ ڈپارٹمنٹس منٛز تنخواہ۔" أمۍ ووٚن، "تقریباً رۄپیہِ لچھ نزدیٖک چھُس بہٕ نِوان۔" مےٚ ووٚنُس، "چلو، ماشاء اللہ، تۄہہِ چھُو اولاد؟" أمۍ ووٚن، "آ، اولاد تہِ چھِ۔" مےٚ ووٚنُس، "کٔژ؟" ووٚنُن، "ترٛےٚ اولاد۔" مےٚ ووٚنُس، "تۄہہِ آسیو وٕنیُک تام واریاہ لٹٮ۪ن غسل فرض گوٚمُت؟" ووٚنُن، "اہن حظ۔" مےٚ ووٚنُس، "مےٚ کَرَکھ نا زٲنۍ یاب، غسلس منٛز کۭتیٛاہ فرض چھِ؟" یی أمۍ ہیوٚک نہٕ ؤنتھٕے۔ مےٚ ووٚنُس، "ژٕ وَنَکھ نا مےٚ غسلُک سُنتُک طریٖقہٕ چھِ کیٛاہ؟" أمۍ ہیوٚک نہٕ ٹوٹل ؤنِتھ کینٛہہ۔ ووٚن، "مےٚ نہ حظ چھَنہٕ پَے کینٛہہ۔" مےٚ ووٚنُس، "تیٚلہِ کیٛازِ اوسُکھ ژٕ مولوی صٲبَن خلاف وَنان؟" بہرحال، اَمہِ کیٹیگری ہٕنٛدۍ چھِ تِم اِنسان یَتھ وادی کٔشیٖرِ اَندَر، یِمَن لَچھ لَچھ، 2 لَچھ، 3-3 لَچھ تام أسۍ تھاووس تنخواہ نِوان چھِ۔ چلو، کمٕے اگر تھاووس 50,000، کم سے کم اکھ گورنمنٹ مُلٲزِم تنخواہ نِوان۔ بہرحال، أسۍ چھِ کھوژان یِمن، یِم چھِ عہدٕ یِمن چھِ خطرناک، یِمن چھِنہٕ ٹوٹل کِہیٖنۍ۔ ییٚمِس اِنسانس، ییٚمِس مُلٲزِمس نہٕ غسلُک پاے اوس کینٛہہ، ییٚمِس مُلٲزِمس زٕ زٕ ترٛےٚ ترٛےٚ اولاد چھِ، أمِس پٮ۪ٹھ چھِ آسان واریاہ لَٹہِ غسل فرض گوٚمُت اور أمِس چھُنہٕ غسلُک طریٖقہٕ پاے چھِ کینٛہہ۔ بہرحال، یہِ ویڈیو پیوٚو مےٚ اَمہِ موٗجوٗب بناوُن، تِمن اِنسانن یِم پننِس پانس پٮ۪ٹھ اکھ گُمنڈ اکھ تھاوان چھِ، نیٖچ نظر أکِس مولوِس کران چھِ، یِمن چھُس بہٕ گُزٲرِش کران، گۄڈٕ کٔرِو تُہۍ پنُن غسل درست۔ یتھ ویڈیو کلپہِ منٛز کرو أسۍ غسلٕچ بیان میانٮ۪ن دوستن رفیٖقن، یِم وضوٗ کِس بارس منٛز بوٗز شےٚ ویڈیو کلپہٕ۔ ڈسکرپشنس منٛز چھُ لنک اور پٮ۪ٹھ کنہِ چھُ آیکن بٹن اور ہیٚچھِو پنُن وضوٗ کٔرِو درست۔ أزیُک بیان چھُ یتھ ویڈیو کلپہِ منٛز، غسلس منٛز چھِ ترٛےٚ فرض۔ گۄڈٕنیُک فرض، کۄلکز کرٕنۍ، یعنی کہِ ٲسس منٛز آب برُن ترٛیٚیہِ لٹہِ۔ دوٚیِم، نَسہِ تہٕ آب برُن یتھ أڈجہِ تامتھ، یہِ چھُ برُن ترٛیٚیہِ لٹہِ۔ گٔے زٕ فرض۔ اور ترٛیٚیِم فرض گوٚو تمامس جسمس آب واتناوُن، یعنی کہِ کانٛہہ جسمُک ٹُکرٕ گژھِ نہٕ خۄشٕک روزُن کینٛہہ، یہِ گژھِ سٲلِم اوٚدُر گژھُن، یعنی کہِ کم سے کم زٕ زٕ قطرٕ گژھِ تمامس آب واتُن۔ بہرحال، یِم چھِ ترٛےٚ فرض غسلس منٛز۔ ٲسس آب برُن، نَسہِ تہٕ آب برُن یتھ أڈجہِ تامتھ اور تمام جسمس آب واتُن۔ انشاءاللہ الرحمن، نیکسٹ ویڈیوس منٛز ونو أسۍ غسل کرنُک طریٖقہٕ چھِ کیٛاہ۔ اور انشاءاللہ الرحمن، تُہۍ کٔرِو اتھ ویڈیوس انتظار، بیٚیہِ کٔرۍزیو ضروٗری سبسکرائب، تاکہِ تۄہہِ یِیو اتھٕے بارس منٛز نوٹیفکیشن اور تُہۍ ہیٚچھِو کہِ۔ ربِ کائنات تھٲینو صحت و سلامت۔ السلام علیکم۔